اما سنا، گُلشنَے چھُ سُہ پٮ۪ٹھ نٔنی۔ خبر سۄ ما چھِ صُبحٲے کھٔژمٕژ کٲنۍ پٮ۪ٹھ از نہ۔ تٔمۍ چھُنہٕ تَتہِ زٕ رٮ۪تھ وٕچھمُت رُہنُے۔ تٔمِس چھُ زٕ رٮ۪تھ پونٛپُر ژوٚلمُت تٔتی نیٖرِتھ۔ خبر ہارٹ اَٹیک ما آوُس، کیٛاہ پتہ۔ سُہ پٮ۪ٹھَے چھِ سۄ غٲبٕے۔ تٔمۍ نَے اکھ نظر دِژ یُکنتھ، نتہٕ ٲس سۄ کرٛٮ۪کہٕ ساس دِوان صُبحٲے، ییٚلہِ یِمن شُرٮ۪ن ٲسۍ سکوٗل کڑان۔ از نَے گٔے سۄ نٔنی۔ پنٕنۍ کِنۍ ٲسٕس بہٕ دِوان ژھۄپہٕ کٔرتھٕے نظر کِچنس وِچنس چھا اورٕ۔ مےٚ باسان کیٛاہ تام دٔلیٖل چھِ۔ مےٚ پزِ کٲنۍ پٮ۪ٹھٕے کھسُن، مےٚ پزِ تٔتی نظر دِنۍ۔ خبر فیل ہارٹ ما گوٚوُس، کیٛاہ بروسہٕ۔ وٕچھُن ما تتہِ، تتہِ چھُنہٕ رُہنُے تہٕ پیٚیہِ ما تٔتی۔ نو گٔنۍ یہِ، کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ بناوان پانے چاے یتھ کِچنس منٛز؟ مےٚ ؤنۍ زِ ہا بہٕ ٲسا مٔرمٕژ؟ ژٕ چھُکھ آمُت ژھۄپہٕ کٔرتھٕے تہٕ لٲجمٕژ چھَتھ پانے چاے بناوٕنۍ۔ کٲنٛسہِ ہٕنٛدٮ۪ن کنن ما چھُکھ ژٕ خبر کران؟ یہِ گُلشن کوٚتُو گٔمٕژ؟ أمۍ کیٛازِ دِژٕے نہٕ ژےٚ چاے بنٲیِتھ؟ مےٚ نا وٕچھٕے سۄ سُہ پٮ۪ٹھ۔ سمجھٕے نا چھُ مےٚ یِوان گژھان کوٚت چھِ یہِ غٲبٕے۔ ژٕ وَن تہٕ مےٚ، سۄ کوٚت چھِ گٔمٕژ؟ اہنہٕ لگہِ بلاے، وۄنۍ کتہِ چھُ کٲنٛسہِ یِوان بوزنٕے، زیٹھے چھِ گرس منٛز ساجہِ۔ وۄنۍ نا تھوٚوُکھ مےٚ کانٛہہ ییٚتہِ بارٕے۔ کیٛاہ گوم، کیٛاہ گوم، مےٚ نا چھُ وۄنۍ ونان تہِ کانٛہہ، أسۍ نیرہوے تہٕ یا أسۍ گژھہوے کُن۔ سٲری گژھن پننہِ پننہِ وتہِ۔ کیٛاہ گوم، کیٛاہ گوم؟ کانٛہہ اکھ ما چھُ میانٮ۪ن کنن وۄنۍ خبر کران؟ خبر یوٗتاہ کیٛاہ چھُ مےٚ کوٚرمُت؟ نَے ساج لگہِ ہا، مےٚ کیٛاہ کرِ ہا؟ یتھ گرس منٛز چھِ کہاں رٲومٕژ گاو۔ وۄنۍ کٔمِس أکِس ونو؟ ونو أمِس گُلشنس تہٕ وۄتھان چھِ سۄ تہِ دۄن دۄن پھلٮ۪ن واپس۔ اہنۍ ونہوے ژےٚ، لگہِ ہا بلاے تہٕ چٲنۍ ٲسٕم پتہٕے، ژےٚ چھِتھ تھٲومٕتۍ برونٛٹھٕے مےٚ تسلے کٔرِتھ۔ اَمے موٗجوٗب چھُس بہٕ وۄنۍ پانے، بہٕ چھُس دَپان پننہِ یورٕ چھُ پانے آسان وَدُن۔ تران چھُ ژھۄپہٕ کٔرتھٕے نہٕ، نِوان چھُس قہوٕ دامہ بنٲیِتھ ژھۄپہٕ کٔرتھٕے، کھنٛڈٕ دٲنہ چھُسس ترٛاوان، چٮ۪وان چھُس پانہٕ۔ اہن ژےٚ توتہِ پانس چھے پتہٕے، مےٚ چھِنہٕ زٕ پٔہر نیران چایہِ ورٲے۔ اگر نہٕ مےٚ گٲنٛٹہِ گٲنٛٹہِ چایہِ کپ آسہٕ، بہٕ آسہٕ خبر کر موٗدمُت۔ بہٕ حظ چھُس اَمے سۭتۍ، اَمہِ چایہِ سۭتۍ پٔہرا پٔہرا کڑان۔ گۄڈَے چھُ یَتھ آز تاپھ تہِ نہ وٕچاپھ نہٕ، اَمہِ سۭتۍ حظ چھُ اَمہِ چایہِ سۭتۍ وارَے میٛادٕ دَزان۔ وۄنۍ کیٛاہ ہے کَرو، یہِ آے اِنسانَس عادت آسان، نَے بیٚیہِ کیٛاہ، نَتہٕ کَتہِ چَمہٕ ہا بہٕ۔ اہن لگہِ ہا بلاے، ژےٚ چھُے تٲویٖز پوریمٕتۍ، بہٕ کیٛاہ کرے؟ راے نا کہن گاو، تیٚلہِ کیٛاہ گژھِ؟ لگہِ ہا ژےٚ ییٚلہِ أمۍ گُلشنن تھٲیی تلہٕ پٮ۪ٹھے ہیوٚر تام تٲویٖز کٔرِتھ، ژٕ چھُکھ کران گُلشن أنٛدرٕے۔ بہٕ چھَس نہٕ اَتہِ لگہِ ہا بلاے مُجرہَسٕے۔ میون روٗد نہٕ کٕہٕنۍ تہِ یَتھ گرس منٛز لگہِ ہا بلاے ویلیوٗ۔ اَدٕ ژےٚ چھُے آسان لگہِ ہا بلاے مےٚ کینٛہہ وَننَے۔ ژٕ چھُکھ دَپان سۭتی أمِس گُلشنَس نِش ہیٚچھِ زِ ہا کینٛہہ۔ وٕچھ کیُتھ سیُن چھُ یہِ رَنان۔ ہَتو وۄنۍ ترٛاو تو سورُے۔ ژٕ وَن تہٕ مےٚ یہِ گُلشن کوٚت چھِ گٔمٕژ؟ اہن مےٚ نا وٕچھُے سۄ سُہ پٮ۪ٹھ۔ ٲخٕر بہٕ تہِ ییٚمہِ گرٕچ خاندارِنۍ چھَس۔ مےٚ تہِ گٔژھ پَتہ آسٕنۍ کُس کوٚت گژھِ۔ ہتے ساجہِ، سٲری لگیا بلاے پننہِ پانٕکۍ مٲلِک۔ ژٕ تہِ نہٕ کانٛہہ تہٕ بہٕ تہِ نہٕ کانٛہہ۔ یہِ ییٚمِس خۄش گژھان تہِ کران۔ ژےٚ ووتُے پٔتِم 10 رٮ۪تھ ونان مےٚ یی، ژےٚ چھی تٲویٖز، ژےٚ چھی تٲویٖز۔ اہنۍ کرِ کتہِ سۄ بِچٲر تٲویٖز؟ تَے ادٕ چھِ سۄ واپس وۄتھان۔ نۄشناے کرِ تٲویٖز۔ کیٛاہ رووُے ژےٚ؟ ٲخٕرے آسان پتہٕ نۄشن ہُنٛدُے گرٕ۔ تلے کڑٮ۪کھ ما بیٚیہِ رٮ۪تھ کھنٛڈا یتھ دُنیاہس منٛز؟ بٔلۍ چھکھ ہنٛگتہٕ منٛگس پٮ۪ٹھ آسان پُپراے لاگان ییٚتہِ۔ تلے کر ژھۄپہٕ۔ کُنہِ زٔنۍ آیاوُس بہٕ یوٚتن کِچنس منٛز، مےٚ دوٚپ ژھۄپہٕ کٔرتھٕے کر چاے دام، نہ چھُم وننسٕے کانٛہہ تہٕ نہ ونے بہٕ کٲنٛسہِ۔ آیکھ ژٕ پٔتۍ کِنۍ مےٚ پتہٕ پتہٕ، کوٚڑُتھ یہِ چاے دام تہِ پٲنٛدۍ، زانٛہہ ناے دیُتُتھ ژےٚ مےٚ قرار سان بیہن۔ چاے دام چیٚیہِ ہا اِنسان، باغس کُن کھسہِ ہا، نظرا دِیہِ ہا، یژھانٕے چھےٚ نہ کتہِ۔ کیٛاہ گوٚو؟ کیٛاہ گوٚو؟ بہٕ حظ چھَس دَپان، یُتھ کیٛاہ پیٖرا چھُ یہِ؟ ییٖژاہ کیٛاہ چھے ژےٚ میٛٲنۍ نفرت؟ کیٛاہ گوٚو؟ کیٛاہ گوٚو؟ مرژٕوانٛگن کیٛاہ چھے ژےٚ میٛانیو کتھو سۭتۍ لگان؟ بہٕ تہِ حظ چھَس پیٖرن نِش گٔمٕژ۔ تو یوٚت بہٕ چھَس وٲژمٕژ، توٚت نہ واتہِ ہا یہِ گُلشن۔ مگر اکھ چیٖزو وَنے غنی ششتٕرا۔ تو گُلشنس چھُ کُستام پیٖر اَتھِ لوٚگمُت۔ یِتھۍ چھی ژےٚ أمۍ تٲویٖز کٔرمٕتۍ۔ میٛانہِ وٕچھنَے چھی ژےٚ مرژٕوانٛگن لگنہٕ۔ ییٚلہِ تہِ ژٕ مےٚ وٕچھان چھُکھ یا بہٕ چھُس ژےٚ کینٛہہ وَنان، تیٚلہِ چھُکھ ژٕ مےٚ لَگہِ بَلاے کٕٹھَن پٮ۪ٹھ کٕٹھٕ کَران۔ بیٚیہِ چھُے ژےٚ سیوٚد یِوان مَلکٕلۍ موت، ییٚلہِ ژےٚ بہٕ أمِس گُلشَنُن چھُسی کینٛہہ وَنان۔ سَمجھٕے چھُنہٕ مےٚ یِوان یُتھ کیٛاہ پیٖرا چھُ۔ اَما سَنا، گُلشَن نَے چھُ کٕہٕنۍ پٮ۪ٹھ تہِ کِہیٖنۍ۔ نہ چھُ أمِس غنی ششتٕرسٕے پَتہ سۄ کوٚت چھِ گٔمٕژ۔ وۄنۍ وَنہٕ ہا بہٕ أمِس جمشیٖدَس، مگر سُہ چھُ درٛامُت کامہِ۔ خبر أمۍ سٕے سۭتۍ ما گٔے تیٚلہِ کُن، نَتہٕ ما گٔے کیس کَرنہِ تہٕ کیٛاہ گوم، کیٛاہ گوم۔ یوت نہٕ مےٚ رُہُن کُن، تیٖژ کیٛابِنۍ دٔز مےٚ نیٚنٛدٕر، تیوٗت کیٛابِنۍ روٗد نہٕ مےٚ قرارٕے کُنہِ جایہِ۔ بٔلۍ ژھٕنیٛاو یہِ رُہُن ہنٛگتہٕ منٛگَس پٮ۪ٹھ کٕنِتھ۔ وۄنۍ کٕنیٛایاو یہِ رُہُن، مگر ییٚتہِ با رُستٕے۔ اگر اِنسان گژھِ بازر کُن، پَلو ژورَن سیوٚد گژھِ اِنسانَس شک، ساجن چھُ نیوٗمُت رُہنٕے کٕنِتھ۔ مگر کَرٕ تہِ کیٛاہ یِمَن پونٛسَن أنٛدرٕ کَنۍ؟ مےٚ باسان پانہٕ بہٕ گژھٕ ہا ڈاکٹرس نِش۔ ہتے راجا پے، ژٕ وَن تہٕ مےٚ، یہِ سٲنۍ نۄش مے لٔجُکھ نتھ؟ نَے سۄے چھِ گٔمٕژ صُبحہٕ پٮ۪ٹھَے غٲب۔ مےٚ لَگہِ ہا بَلاے کھُنہٕ پویِنٛٹ گوٚو صُبحہٕ پٮ۪ٹھ کَم۔ بہٕ چھَس دَپان سۄ کوٚت گٔے؟ وۄنۍ کَرِ ہَس اِنسان ٹیلی گرٛام، مگر چھُم نہٕ لَگہِ ہا بَلاے فون تہِ۔ وَنان ٲسٕس أمِس غنی ششتٕرَس، فون اَن تہٕ، فون اَن تہٕ، اَدٕ کُس؟ تٔمِس نَے لَگہِ ہا بَلاے تَمٲکسٕے سُنٛد پونٛسہٕ نیران۔ وۄنۍ کَتہِ اَنہِ سُہ مےٚ فون؟ دَپان، وۄنۍ چھَکھ ژٕ ایٚکٕسپیر گٔمٕژ، وۄنۍ لَگی نہٕ ژےٚ فون وون کِہیٖنۍ۔ وٕچھ تہ لَگہِ ہا بَلاے۔ وۄنۍ وَن ژٕ مےٚ، ژےٚ ما چھے کینٛہہ خبرا؟ یہِ سلیٖم کوٚت بیٚیہِ گٔمٕژ؟ سۄ تہِ نَے چھِ نٔنی۔ تہٕ بہٕ ہاے گٔیَس أتھۍ پٮ۪ٹھ 5-6 کِلوٗ کَم۔ بہٕ ہاے چھَس دَپان، یہِ نۄش کوٚت گٔے؟ ہتے ساجا آنٹی، مےٚ نَے چھَنہٕ لَگے بَلاے پَتہ کوٚت چھِ گٔمٕژ۔ سۄ ہاے چھِ تٔمِسٕے پَتہ۔ اَدٕ ییٚلہِ سۄ گَرِ چھِ درٛامٕژ، تٔمۍ چھُنا تۄہہِ ووٚنمُت بہٕ کوٚت گژھٕ؟ کیٛازِ؟ سۄ کِتھ پٲٹھۍ چھِ تیٚلہِ تَمہِ گَرٕ منٛز ژھۄپہٕ کٔرِتھٕے درٛامٕژ؟ خبر خانٛدارَس سۭتۍ ما چھَس تیٚلہِ لڑٲے گٔمٕژ؟ سۄ ما چھِ ژٔجمٕژ مالیُن والیُن؟ کیٛاہ پَتہ؟ رۄبٕے زانان بہتر، تِکیٛازِ تۄہے چھُو پَتہ گَرٕچ حالت۔ البتہ یور آیہِ نہٕ سۄ کینٛہہ۔ مےٚ ووت پٔتِم 3-4 دۄہ تٔمِس سۭتۍ مُلاقات کرنَسٕے۔ تٔمِس وَنیٛاو مےٚ اوترٕ، تَنہٕ گٔے 5-6 دۄہ۔ مےٚ دَپیٛاوُس، "ژٕ چھَکھ نہٕ یِوانٕے سون کُنَتھ، تہٕ وۄنۍ ییٖزِ سون کُنَتھ تہٕ پَتہٕ کَرو تٔتی کَتھ باتھا۔" اَدٕ سۄ آیی نہٕ۔ مےٚ چھَنہٕ لَگے بَلاے پَتہٕے ساجا آنٹی، نَتَے وَنہٕ ہَے بہٕ، اَہَن مےٚ کیٛاہ گژھِ ہا؟ ہتا ییٚلہِ تہِ نیران ٲس، تیٚلے ٲس سۄ میانٮ۪ن کَنَن خبر کران۔ سمجھٕے نَے چھُ مےٚ یِوان کیٛاہ گوٚوُس آز۔ مےٚ ہاے باسان تٔمۍ چھِ جمشیٖدَس سۭتۍ زہرت نہ لڑٲے کٔرمٕژ۔ اَمے موٗجوٗبَے چھے تٔمۍ زہرت مالیُن کُنَتھ ژھٮ۪پھ دِژمٕژ۔ تہٕ وَلہ کینٛہہ نہ حظ چھُنہٕ پَرواے۔ سۄ کیٛاہ شُر چھا تہٕ راے؟ آسٮ۪س کینٛہہ کٲمہ وٲمہ کیٛاہ پَتہ۔ وَلَے کَرناوہوسَے فون، وٕچھو وۄنۍ کیٛاہ دٔلیٖلہ، کوٚت چھُ گٔمٕژ۔ کینٛہہ نہ حظ چھُنہٕ پَرواے۔ خبر سلیٖم نہ حظ چھَم گژھان نظرے۔ سۄ آسہِ گٔمٕژ گۄڈٕ مَرژٕوانٛگنَن نظرِ۔ تٔمِس چھُ تِمنٕے مَرژٕوانٛگنَن منٛز زوٚو۔ تِم مۄکلے مَرژٕوانٛگنٕے ہوٚکھِتھ تہٕ سۄ چھِ وٕنہِ لَگہِ ہا بَلاے گژھان مَرژٕوانٛگنَن نظر دِتھ۔ اَہَنۍ تَتھ وارِ منٛز گٔژھِتھ ہا اِنسانَس دٲدۍ وۄتھان۔ تہِ چھُ گوٚمُت تِمَن مَرژٕوانٛگنَن۔